السلام علیکم، آز بناوو أسۍ شامی کباب۔ یِم شامی کباب کھسنو تۄہہِ ضروٗر پسنٛد، تہٕ ییٚمِس تہِ تُہۍ یِم شامی کباب کھیٛانٲیِو، سُہ کرِ تُہنٛدۍ تعریٖف۔ یِم شامی کباب بناوٕنۍ چھِ واریاہ سہل تہٕ آسان، تہٕ پٔکِو أسۍ بناوو یِکوَٹَے یِم أزِکۍ شامی کباب۔ شامی کباب بناونہٕ باپتھ چھِ مےٚ یہِ اوٚڑ کِلوٗ مَژھ نِمٕژ، یہِ چھِ مےٚ تھٲومٕژ صاف کٔرِتھ، تہٕ یہِ ترٛاوَن بہٕ یَتھ پریشر کُکرَس منٛز۔ تہٕ اَمہِ پَتہٕ اوس مےٚ 1 گھنٹہٕ برونٛہٕے تھٲومٕژ یہِ چنہٕ دال وۄزناونہٕ باپتھ، تہٕ یہِ چھِ وۄنۍ تیار گٔمٕژ، تہٕ یہِ ترٛاوَن بہٕ ییٚتھۍ سۭتی۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ یہِ گَنٛڈٕ اَکھ نِکرٲوِتھ، بیٚیہِ ترٛاوٕ بہٕ یِم رۄہنہٕ پھٔلۍ 10 یَتھ، بیٚیہِ ترٛاوٕ بہٕ یہِ دالچیٖن پھٕٹرٲوِتھ اَکھ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم بٕڈٕ ٲلہٕ زٕ، بیٚیہِ ترٛاوٕ بہٕ یِم رۄنٛگہٕ پھٔلۍ زٕ یَتھ، بیٚیہِ ترٛاوٕ بہٕ یِم سبٕز ٲلہٕ زٕ یَتھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ بٲدیان پاوڈر 1 چمچہٕ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ لیٚدرِ چمچہٕ اَکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یِم ۂکھۍ مرژٕوانٛگن زٕ یَتھ ژٔٹِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ وۄزٕلۍ مرژٕوانٛگن پاوڈر 1 چمچہٕ یَتھ، بیٚیہِ ترٛاوٕ بہٕ آبہٕ 1.5 کپ یَتھ۔ زیادٕ آب چھُنہٕ ترٛاوُن کینٛہہ، 1.5 کپ ترٛاوو أسۍ۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ۔ تہٕ ڈَکھنہٕ بنٛد کٔرِتھ تھاوو أسۍ یہِ گیسَس پٮ۪ٹھ، تہٕ اَنو أسۍ یَتھ 5 ٹُو 6 سیٖٹی، یوٚت کال یہِ تیار گژھِ۔ 5 ٹُو 6 سیٖٹی لٔگِتھ کَرہون أسۍ یہِ چیک، یہِ چھُ وۄنۍ تیار، وٕچھِو حظ۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ اوٚن مےٚ یہِ وۄکھُل، تہٕ وۄکھلَس منٛز ترٛاوٕ بہٕ یہِ اَکھ اَکھ چمچہٕ ییٚتھۍ منٛز یہِ ماز، تہٕ دِمو أسۍ یَتھ دَگ اَصٕل پٲٹھۍ۔ یِتھ کٔنۍ أسۍ ماز چھِ دَگان، یِتھَے کٔنۍ چھُ اَسہِ یہِ تہِ دَگُن آرام سان۔ تہٕ یہِ چھُ اَسہِ مِہِنہٕ بَناوُن۔ یِتھ کٔنۍ أسۍ مَژھ چھِ تیار کَران، یِتھَے کٔنۍ چھُ اَسہِ یہِ تہِ تیار کَرُن۔ وٕچھ حظ، اَتھ لَگہِ ٹایم آرام سان۔ وٕچھِو، سٲنۍ مَژھ چھِ وۄنۍ تیار شامی کباب خٲطرٕ۔ وٕچھ حظ، اَمہِ پَتہٕ اَنہٕ بہٕ یہِ تٲو، تایہِ منٛز ترٛاوَن بہٕ یہِ واپَس۔ وٕچھِو، یہِ چھُ وۄنۍ موٚٹ موٚٹ بَنیومُت۔ تایہِ منٛز ترٛٲوِتھ کَرٕ بہٕ یَتھ زٕ ٹھوٗل وۄنۍ ایڈ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل اوٗرۍ۔ دانہِ وَل ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ نوٗنہٕ چمچہٕ اَکھ تہِ اوٗرۍ، تہٕ نوٗن ترٛٲیِو تُہۍ حِساب سانٕے، یوٗتاہ تُہۍ کھٮ۪وان چھِو، تہٕ دِمہٕ بہٕ یَتھ اَتھٕ سۭتۍ وۄنۍ مانٛڈ۔ یِتھ کٔنۍ أسۍ اوٹ چھِ مانٛڈان، یِتھَے کٔنۍ مانٛڈو أسۍ یہِ تہِ، تہٕ بَناوو أسۍ یَتھ پیسٹ۔ یہِ ٹھوٗل، یہِ دانہِ وَل، یہِ نوٗن رَلہِ یَتھ سٲرسٕے، تہٕ بَناوو أسۍ یَتھ موٚٹ بیٹر، تہٕ تھاوو أسۍ وۄنۍ فرٛجَس منٛز۔ فرٛجَس منٛز چھُ اَسہِ تھاوُن یہِ اوٚڑ گھنٹہٕ یا 1 گھنٹَس تامَتھ۔ اگر فریزر تہِ چھُ، تُہۍ ہیٚکِو فریزرَس منٛز تہِ یہِ تھٲیِتھ۔ اَمہِ پَتہٕ اَنہٕ بہٕ یہِ تٲو، تھاوٕ بہٕ گیسَس پٮ۪ٹھ، تہٕ اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ یہِ تیٖل۔ تیٖل ترٛاوٕ بہٕ یَتھ 200 ٹُو 300 ml، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ نوٗنہٕ چمچہٕ اَکھ أتی۔ یہِ چھُ اَتھ ٹِپ، اَمہِ سۭتۍ چھُنہٕ پَتہٕ پوٚس کھَسان کینٛہہ، ییٚلہِ أسۍ شامی کباب یَتھ منٛز تَلو۔ تہٕ یَپٲرۍ چھُ اَسہِ 1 گھنٹہٕ گٔژھِتھ بیٹر تہِ تیار، تہٕ أسۍ بَناوو وۄنۍ یَتھ کباب۔ کباب ہیٚکِو تُہۍ گول تہِ بَنٲیِتھ، کباب ہیٚکِو تُہۍ پنٛنہِ حِساب بَنٲیِتھ، زیٖٹھۍ کباب تہِ، گول کباب تہِ۔ بہٕ چھُس بَناوان گول کباب، یِتھ کٔنۍ أسۍ پیڑٕ چھِ تُلان، یِتھَے کٔنۍ بَنوو مےٚ یہِ پیڑٕ ہیوٗ، تہٕ اَتھ بَنٲے مےٚ یِم گول کباب۔ تہٕ یِمَن چھِ أسۍ وَنان شامی کباب۔ یِم تھاوٕ بہٕ پلیٹَس منٛز اَکھ، یہِ گوٚو دوٚیِم، تہٕ ترٛیٚیِم تہٕ ژوٗرِم۔ وٕچھ حظ، ژور کباب بَنٲے اَسہِ فی الحال، تہٕ یہِ ہَن تھاوو أسۍ یہِ الگٕے فی الحال، تہٕ کَرو أسۍ وۄنۍ یِم فرٛاے یَتھ تیٖلَس منٛز۔ چھِ اَسہِ ڈیٖپ فرٛاے کَرٕنۍ، تُہۍ ہیٚکِو شیلو فرٛاے تہِ کٔرِتھ، بٹ ڈیٖپ فرٛاے چھِ أسۍ زیادٕ خۄش کَران، کیٛازِ یِم چھِ پَتہٕ أنٛدرٕ تہِ یِوان اَصٕل پٲٹھۍ۔ تہٕ تَلہٕ چھُ گیس تھوٚومُت مےٚ لوٚت، تہٕ لٔتِس پٮ۪ٹھٕے کَرہوکھ أسۍ وۄنۍ یِم تیار، تہٕ دِمو أسۍ یَتھ ییٚمہِ چِمٹہٕ سۭتۍ پھِرَن۔ وٕچھ حظ، آرام سان چھُ، اَکہِ سایڈٕ چھِ یِم برٛاوُن گٔمٕتۍ۔ أڑۍ چھِ کھٮ۪وان لایٹ برٛاوُن، أڑۍ چھِ کھٮ۪وان ڈارٕک برٛاوُن۔ مےٚ چھِ زیادٕ ڈارٕک برٛاوُن گژھان خۄش شامی کباب، تہٕ بہٕ بَناوَکھ یِم ڈارٕک برٛاوُنٕے۔ تہٕ یُس وۄنۍ اَسہِ یَپٲرۍ یہِ باقٕے شامی کبابُک یہِ بیٹر چھُ، یہِ کَرو أسۍ پَتہٕ استعمال۔ أسۍ تھاوو فی الحال یہِ فرٛجَس منٛزٕے، ییٚمہِ ساتہٕ اَسہِ بَناوٕنۍ آسَن جلدی جلدی، تہٕ أسۍ ہٮ۪کو یہِ فرٛجہِ منٛز کٔڑِتھ تہٕ بَنٲیِتھ۔ یَپٲرۍ چھِ اَسہِ یِم شامی کباب تہِ تیار، یِم ہیٚتِن گولڈَن برٛاوُن گٔژھِنۍ، تہٕ ییٖتِس کالَس کَرو أسۍ ژیٚٹِنۍ تیار یورٕ۔ مےٚ چھُ ترٛوومُت یَتھ مِکسَر جارَس منٛز یہِ دانہِ وَل، بیٚیہِ ترٛوو مےٚ یہِ مَرژٕوانٛگَن اَتھ، بیٚیہِ ترٛوو مےٚ نوٗن چَمچہٕ تہٕ بیٚیہِ ترٛوو مےٚ یہِ زامہٕ دۄد چَمچہٕ، تہٕ أسۍ کَرو یَتھ پیسٹ، بَناوہوس مِکسَر گرٛاینڈرَس منٛز۔ وٕچھ حظ، پیسٹ چھُ سون تیار، تہٕ أسۍ ترٛاوو یہِ یَتھ کَولہِ منٛز، تھاوہون سایڈَس کُن۔ تہٕ یہِ چھِ سٲنۍ ژیٚٹِنۍ، یُس أسۍ شامی کبابَس سۭتۍ استعمال کَرو۔ تہٕ یَپٲرۍ چھِ سٲنۍ شامی کباب تہِ تیار، تہٕ یِم کَڑہوکھ أسۍ الگ کُن پلیٹَس منٛز۔ وٕچھ حظ۔ تھوڑا زیادَے پَہَم آمٕتۍ، تِکیٛازِ مےٚ چھِ شامی کباب یِتھی گژھان خۄش، ترٛوش ترٛوشی۔ تُہۍ ہیٚکِو یِم لایٹ برٛاوُن تہِ بَنٲیِتھ تہٕ کھیٚتھ۔ وٕچھ حظ، یَپٲرۍ اوٚن مےٚ پلیٹ، تہٕ پلیٹَس منٛز تھاوَکھ بہٕ یِم یِتھ کٔنۍ سجٲوِتھ۔ وٕچھ حظ، اگر دوس آسہِ، رِشتہٕ دار آسہِ، تِمَن ہٮ۪کو یہِ دِتھ أسۍ۔ یَپٲرۍ چھِ ژیٚٹِنۍ تہِ اَسہِ، یہِ تہِ کَرو أسۍ أتھۍ سۭتی سٔرو۔ تہٕ یَپٲرۍ چھِ مےٚ یِم گَنٛڈَس گول گول یِم رِنٛگہٕ بَنامژٕ۔ وٕچھ حظ، یِم تہِ ترٛاوَکھ بہٕ أتھۍ سۭتی، سجاوہوکھ۔ تہٕ بہٕ ہاوو تۄہہِ أنٛدرٕ کِنۍ تہِ یِم کِتھۍ چھِ آمٕتۍ۔ آ ہا ہا ہا، ماشاء اللہ، وٕچھ حظ، أنٛدرٕ کِنۍ تہِ چھِ یِم واریاہ اَصٕل آمٕتۍ۔ وٕچھِو کِتھۍ مَزٕ دار، تہٕ أسۍ کَرو وۄنۍ یہِ ٹیسٹ۔ وۄنۍ کَرو أسۍ یہِ شامی کباب ٹیسٹ، أسۍ وٕچھو کیُتھ چھُ یَتھ مَزٕ۔ بسم اللہ۔ واریاہ مَزٕ دار، واریاہ اَصٕل، واریاہ ٹیسٹی۔ تۄہہِ یِیِو یہِ ضروٗر پسنٛد، تُہۍ تہِ بنٲیِو۔ انشاء اللہ سمکھو أسۍ بیٚیہِ کینٛژھن مَزٕ دار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔